صدیق اکبر سٕنٛدِس گۄڈٕ دورٕچ کتھ بوٗزِو۔ تُہۍ بوٗزِو توجہ مےٚ کُن، برائے مہربٲنی لگو برائے۔ اتہِ چھِ دوٗر روزان أکِس جایہِ بٕڈٕ معزز خاتوٗن۔ یا چھُ وٕنکیٚس مۄکلیو، یا بنیو رسمی وۄنۍ۔ مےٚ دیٖزیو معٲفی۔ اسلامٕچ ہمدردی نہ چھو کٲنٛسے۔ اسلامٕچ دگ نہ باسیو کٲنٛسے۔ ییٚمِس اسلام کٮ۪ن حدوٗدن اندر کٲم آسہِ، تٔمِس گژھِ نہٕ غلطی کینٛہہ، مجھے معاف کرنا۔ آپ کو میں احادیث سے ثابت کر کے دوں گا۔ صدیق اکبر، اتھ دورس منٛز چھُ معزز خاتوٗن اکھ۔ صدیق اکبر چھُ صُبحن یہِ نماز پران، اوس وۄتھان تہٕ نیران۔ وۄتھان تہٕ، یا زوہا ما دو؟ گژھان۔ نماز پٔرتھٕے صُبحن، اورٕ یِوان واپس۔ عمر فاروق اعظم رضی اللہ عنہ دوٚپُن، ہیو، صدیق اکبر چھُ مےٚ دۄہے گژھان برونٛٹھ، از گژھان بہٕ۔ أمۍ کٔر کٲم، یہِ گوٚو أمۍ سٕے معزز خاتوٗنہِ، صُبحن پٔرٕن نماز، ووٚتھ تہٕ درٛاو۔ ووٚتھ تہٕ یا ہیٚچھناوو زِٹھل کتھ چھِ ونان، زِٹھل۔ زِٹھل نہ چھُنہٕ امام صٲب چھُ زیُٹھ تہٕ وۄنۍ لاگہِ دستار تہٕ بس، وۄنۍ دپہِ زیُٹھٕے پتہٕ کرٕ نہٕ بہٕ کِہیٖنۍ۔ وۄنۍ چھُس بٕے تہٕ وۄنۍ چھُو تُہۍ مے پتہٕ پتہٕ، مگر میں جو کہوں نہیں۔ اسلامٕچ ییٚلہِ کانٛہہ بول بالا کرِ، اسلامٕچ ییٚلہِ کانٛہہ کتھ ونہِ، بہٕ گژھٕ خۄش گژھُن۔ پٔزۍ پٲٹھۍ گوٚوا حضرت یہِ کھڑا؟ مےٚ کُن چھا توجہ سارنٕے؟ پٔزۍ پٲٹھۍ گوٚوا یہِ بچہِ کھڑا؟ پٔزۍ پٲٹھۍ گوٚوا یہِ بچہِ کھڑا؟ اللہ اکبر۔ مےٚ کیٛاہ گژھِ گژھُن؟ ؤنِو سٲری۔ ہاں؟ دُکھ گژھِ مےٚ گژھُن ہُمِس پٮ۪ٹھ یُس یہِ شراب چٮ۪وان چھُ۔ ٹھیٖک چھا؟ یُس یہِ اصل کٲم کرِ، أمِس پٮ۪ٹھ گژھِ خۄش گژھُن۔ اَمہِ لگٲے فرماوان، عمر فاروق اعظم وٲتۍ أمِس خاتوٗن نِش، ژاو اندر۔ موجی، تُہۍ تھٲیِو توجہ، برائے مہربٲنی۔ اگر تُہۍ یہِ مہربٲنی کٔرِو، برائے مہربٲنی۔ بس، برائے مہربٲنی کٔرِو لگس کھڑا۔ پلیز، پلیز۔ اٹینشن تھوڑا، ڈلن وول تھوڑا توجہ گژھِ۔ ؤنِو سٲری یا رسول اللہ۔ عمر فاروق اعظم رضی اللہ عنہ ییٚلہِ گٔے أمِس خاتوٗن نِش، موجی چوتھا، چوتھا، روٚنتھا، بانہٕ چھیٚلتھا، ڈوتھا، یِم آو زانان۔ اہن حظ، کھیوٚو، چوم، کھیوٚوُکھ کٔمۍ؟ دوٚپنَس، کُس تامَتھ شخصا آو صُبحٲے۔ نہ، تُہۍ تھٲیِو توجہ مےٚ کُن۔ عمر فاروق اعظمس ونان خاتوٗن، کُس تامَتھ شخصا آو فجر نمازِ پٔرتھٕے۔ تٔمۍ روٚن تہِ، کھیاونوونس تہِ، چاونوونس تہِ، بانہٕ تہِ چھٔلِن، دان وغیرہ تہِ لیوٗن، سُہ ووٚتھ تہٕ درٛاو۔ حُکُم رٔٹِتھ ہیٚچھناو أسۍ، چلاوان أسۍ زِٹھۍ۔ وَنان کَتھ؟ ژٕ کیٛاہ وَنان زِٹھۍ؟ ژٕ کیٛاہ دوٚپُتھ بہٕ چھُس کُس تامَتھ درٛاو؟ نثار صٲب، ژٕ ما چھُکھ دَپان بہٕ چھُس یَتھ کُرسی پٮ۪ٹھ بیٚہوان؟ نہیں، نہیں، نہیں۔ یہِ چھے ژےٚ مِنت، یہِ چھُکھ رسوٗلِ کریٖمَن چُنمُت یَتھ پٮ۪ٹھ بیٚہنہٕ خٲطرٕ۔ ژٕ مہٕ دَپ بہٕ چھُس مولوی تہٕ بس بہٕ چھُس کُس تامَتھ درٛاو۔ نہیں۔ بلکہِ دَپ مےٚ چھِ مِنت نبی صٲبٕنۍ، بہٕ بنوونس کُنہِ کامہِ ہُنٛد زیُٹھ۔ یہِ دیُتنم خۄدایَن وقار، قدر کَرٕنۍ قدر۔ کیٛاہ پَزٮ۪م کَرُن؟ یِنہٕ کٲنٛسہِ گِلہٕ لَگہِ اَسہِ۔ جب بھی میں آتا ہوں، آپ خود سمجھو گے۔ جب بھی میں آتا ہوں۔ حضرت عمر فاروق اعظم رضی اللہ تعالیٰ عنہ، میانیو جوانو، میانیو بزرگو، ییٚلہِ اوٚت واتان یہِ خاتوٗن دَپان عمر رضی اللہ تعالیٰ عنہ، کُس تامَتھ آو صُبحٲے، تٔمۍ کھیاونٲونَس، چاونٲونَس، بانہٕ تھٲینم چھٔلِتھ، ڈُیِتھ تھوونم، سورُے تھوونم کٔرِتھ، سُہ درٛاو واپس۔ سُہ درٛاو؟ مےٚ ووٚنمَے حظ زُو، توجہ تھاو۔ سُہ درٛاو؟ مےٚ اوس موضوع بدل، مگر واللہ چھُ تھوڑا یہِ ذہنٕے پٹان۔ یِمن محفلن بٔرِو لول، لول بٔرِو خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ ہُمن کیچن مستوٗراتن وٕچھِو کوٗتاہ شوق نٮ۪بر کَنہِ تہِ، یپٲرۍ تہِ، ہُپٲرۍ تہِ۔ مرد حضرات چھِ گرِ بِہِتھ، تِم آسن وٕچھان ٹی وی وٕنکیٚس۔ تِمن آسہِ گِلہٕ شِکوٕ گوٚمُت، أسۍ گژھو نہٕ، اَسہِ آو نہٕ وننَے۔ مجھے معاف کرنا۔ عمر فاروق اعظم رضی اللہ تعالیٰ عنہ سوٗنٛچ دوٚیمہِ دۄہ، اما پانہ بے ساروٕے کھۄتہٕ سُلہِ ووتُس، اما مےٚ برونٛٹھ کُس ووت اور؟ عمر فاروق اعظم گوٚو دوٚیمہِ دۄہی بیٚیہِ رضی اللہ تعالیٰ عنہ۔ اَتہِ ووٚنُس ماجہِ بیٹی، دوٚپنَس، کُس تامَتھ آو، تٔمۍ کوٚر کھیٛاونٲونَس، چاونٲونَس، سورُے تھوونم تیار۔ عمر فاروق اعظم درٛاو بیٚیہِ واپس۔ ترٛیٚیمہِ دۄہ گوٚو بیٚیہِ، ترٛیٚیمہِ دۄہ چھُ وَنان موج بیٚیہِ، نانا کُس تامَتھ آو، تٔمۍ کھیٛاونٲونَس، چاونٲونَس، سورُے تھوونم کٔرِتھ، سُہ گوٚو واپس۔ عمر فاروق اعظم رضی اللہ عنہ آو وۄنۍ خیال، دوٚپُن، پانو ترٛےٚ دۄہ وٲتی یِوان ماجہِ ہٕنٛز خدمت کرنہٕ خٲطرٕ، مگر ترٛےٚ دۄہ وٲتی بوزان یی، ترٛےٚ دۄہ وٲتی نیران یِتھے پٲٹھۍ واپس۔ چھُنا صلاح، آز یِمہٕ بہٕ برونٛٹھٕے پہمتھ، بہٕ وٕچھِ ہا مےٚ برونٛٹھ کُس چھُ یوٚت واتان بُڈٕ ماجہِ ہٕنٛز خدمت کرنہِ۔ اے میانہِ جوانا، اے میانہِ بزرگا، اللہ نے جو تجھے عہدہ دیا ہے، اس کی قدر کرو، اس کی قیمت تجھے بھرنا پڑے گا۔ ژٕ مہٕ زان بہٕ چھُس، بس بیٚیہِ چھُنہٕ کٕہٕنۍ۔ نہ، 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 نہ۔ اَمیُک امتحان چھُ پروردگارِ کائنات۔ رۄب دَپی قیامتٕکہِ دۄہ، اے مولوی صٲب، اے جوان، اے خزانچی صٲب، اے امام صٲب، اے گرٕکہِ خاندار صٲب، تلا کھڑا گژھ، کلکم راع مسئول، ژٕے ذمہ دار بنایا کُنہِ قومُک، وَن ژےٚ کِتھ پٲٹھۍ کٔرٕتھ تَمِچ خدمت، کَمہِ آیہِ دِژٕتھ انجام؟ ژٕ پرٛارکھا تَمہِ ساتہٕ پروردگارا، مےٚ آو نہٕ وننَے دیٖنی مجلس۔ ژٕ پرٛارکھا تَمہِ ساتہٕ بہٕ اوسُس گرِ، دھوکہٕ دیُت بِہِتھ تہٕ مےٚ آو نہٕ وننَے۔ ژٕ پرٛارکھا تَمہِ ساتہٕ بہٕ اوسُس دُکانن گٔلیَن پھیران، مےٚ اوس گِلہٕ شِکوٕ گوٚمُت، مےٚ کیٛازِ آو نہٕ وننہٕ؟ میون تاجدار دَپی، ہتا میٲنۍ شاباش، یورَے گژھن گلی گلی، نگر نگر، ڈگر ڈگر، گرٕ گرٕ، گلی گلی، ہو لوکو، آ جاؤ، آ جاؤ، ؤلِو بوٗزِو دیٖنٕچ کتھ در دربارِ محمد رسول اللہ۔ وٕچھا مےٚ کُن سٲری؟ عمر فاروق اعظم گوٚو ژوٗرمہِ دۄہہِ رضی اللہ عنہ۔ یہِ بیوٗٹھ وۄنۍ کھٔٹِتھ۔ دوٚپُن، بہٕ وٕچھا مےٚ برونٛٹھ کُس چھُ واتان۔ ترٛےٚ دۄہ وٲتۍ مےٚ یِوان۔ کٔژ دۄہ؟ آ جا میانیو جوانو، میانیو بزرگو، آ جا میانیو عزیزو، میانیو بزرگو، میانیو جوانو۔ عمر فاروق اعظم رضی اللہ تعالیٰ عنہ، ییٚلہِ وۄنۍ ژوٗرمہِ دۄہ سُلی گوٚو، یہِ بیوٗٹھ دروازس برٛونٛہہ کِنۍ بُڈٕ ماجہِ ہٕنٛدِس دربارس منٛز گرٲمو۔ اتی پرٛاران پرٛاران دروازس گٔے دس دس۔ شخص ژاو اندر، یہِ چھُ بُجہِ ماجہِ کھیاوان تہٕ چاوان، یہِ چھُ سورُے یعنی تیار کران، سورُے پنٕنۍ کامہِ کران۔ عمر فاروق اعظم کوٚرنس السلام علیکم ورحمۃ اللہ۔ ییٚلہِ نا نظر ترٲوٕن، اتہِ وُچھُن صدیق اکبر رضی اللہ تعالیٰ عنہ۔ عمر فاروق اعظمن دوٚپُس، صدیق اکبر، بلاے لگے، آز وٲتۍ مےٚ ترٛےٚ دۄہ یِوان، بہٕ گژھے چانٮ۪ن عملن برونٛٹھ، بہٕ گژھٕ چانٮ۪ن کردارن برونٛٹھ، بہٕ گژھٕ چانٮ۪ن افعالن برونٛٹھ، مگر ژےٚ دیُتُتھ نہٕ مےٚ زانٛہہ برونٛٹھ پکنہٕ۔ اے ابو بکر، ترٛےٚ دۄہ وٲتۍ مےٚ یوٚت یِوان، مگر ترٛیٚشوَے وٕنۍ دۄہن اوسُکھ ژٕ آسان مےٚ برونٛٹھ ووتمُت۔ آز چھُ لوٚجُم پوٗرٕ پتہ، قیامتہٕ کِس دۄہس تام تہِ گژھٕ نہٕ بہٕ چانٮ۪ن عملن برونٛٹھ۔